نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله ناظرين الكرام السلام عليكم ورحمة الله وبركاته مطالعة قرآن مبني سلسلة البرنامج شتون دس خدمة اسمه بيش أدلت قرآنك إجوكيشن برنامج تو إسلام چنل إسلام تي في كي باهمي اشتراك سيت بيتون دي عملي تعاون سيت تو إس قرآن شوف مطالعة مسلسل كران آز دي پر قرآن شوف كي آيات تم پر تم مانية تم مفهوم زانش كوش کرو أجوك سبق يزن شو اسي قرآن شوف كن آيات پر مشمل إشو سورة البقرة آیت نمبر 270 پیٹھ آیت نمبر 270 استامت آیت نمبر 270 پیٹھ آیت نمبر 270 استامت اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم وَإِذْ بَيَّلِ یا بے کرو تو یاد دیلِ قَتَلْتُمْ نَفْسَا تُوہِ قُرْوَنْ اَكْ نَفْسِ اَكْ شَكْسْ قَتَلْ فَدَّارَاتُمْ فِيهَا پَتْحُتُ تُوہِ اَتْمَامَلَ سُمْ بَاہِمِ جَگْدِ یا فِتْنِ کَرُنْ وَاللَّهُ مُخْرِجُمْ یل زن اللہ تلہ یا سانوس نن راون تو تم نن راو تھی مَا كُنْتُمْ تَكْتُمُونَ یہ کیا ساتھ تُوہِ چھپاوان ایسیو فَقُلْنَا پَسْ اَسْكُرْ تُوہِ حُکُمْ اِدْرِبُوْحُ کہ لایو تو اک ضرب امس یعنی لاش یوز قتل سپدمت بی بعدها ام کی اک حصہ یعنی یوز ذبح اسامس گاو کرن تم سند اک حصہ سے لایو می ضرب کذالک یہ تھے پٹھن یو اللہ الموتا چھ اللہ تعالی مردن زندگی بخشان و یریکم آیاتہ بی چھ تو ہوا پن نشانی واضح نشانی لعلکم تعقلون تاکہ تو ہیو عقل تو فہمس کام ثم ام پت قصد قلوبكم گئی تہند دل سخت مم بعد ذلك ام پت تہ فہیہ کل حجارہ بنے تم تہند دل کنہ ہی او اشد قصوہ بلکہ کنہ کھت سخت و ان من الحجارہ تکیاز پز پوچھ کنہ مز کیا کنہ تم تہ لما یتفجر منہ الانہار یمو منزن آب جوئی نیران چھ و ان منها بیش پز پیٹھ کنہ مز کیا کنہ تم تہ لما یشککو یم زن پھٹان چھ یا شک گسان چھ فیخرج منہ الماء ام پت تم مز آب قطر نیران و ان منها بیش پز پیٹھ کنہ مز تم کنہ تہ لما یحبت من خشیت اللہ یم زن اللہ تعالی سن خوف سے لرزت پتھر لائنہ یوان چھ وما اللہ بغافل تہ چھن بے اللہ تعالی غافل بے خبر اما تعملون تم نش یہ کینسا تہ کران چھو افتطمعون اے مومن کیا تچھوا ام پت توقع تھوان ان یؤمن لکم کہ یم اہل کتاب یا یم یہودی کیا انن تہن پٹھ یا تہ پٹھ ایمان وقد کان فریق منہم یل دن یم مز اخ جماعت روزمت چھ یس یسمعون کلام اللہ یم دن اللہ تعالی سن کلام بوزان چھ ثم تم پت یحرفونہ چھ ات مز تحریف کران مم بعد ما عقل ہو سمجھن پت وہم یعلمون یہ کام چھ کران زانت منت یعنی زانت تہ انجانی مزن کہتے و اذا بیل یہود حال چھ یلیم لکل لدین آمنو مومنن سمکان چھ قالو تی منچ ونا آمننا جا اشتون ایمان و اذا خلا بعدم الاباد ایم پت یم سات دیم احقی کس سمکان چھ قالو تیم سات دیم احقی کس ونان اتو حدیثون احوم کیا تچھوا یمن پیٹ ظاہر کران بما فاتح اللہ علیکم یہ کینسا اللہ ترن تہ پیٹ آیاں کورمت چھو لیحاجوکم تاکہ یمن بنی اخ دلیل تو حجت تہ پیٹ اند ربکم تہندس پروردگارس برونٹھ کنی افلا تعقلون کیا چھو نا تہ عقل کام ہین ول کیہ تہ صدق اللہ العظیم تو یم چھ آیات یم زن پران چھ بیہ دمو اک پھر یمن آیات تہندس مانیس نظر سو گو وائز قتل تم نفسا بے کرو تھی سو وقت یاد یہ زن تہ ابن اسرائیل اک نفس اک شخص قتل کورمن فدار آتم فیحا تو بنو یہ تہ تہ درمیان باعث نزا یا جگڑ باعث واللہ مخرج یہ زن اللہ تعالیٰ ظاہر کرن وولوس ما کن تم تک تمون یہ کینسا تہ چھپاوان ٲسیو فقلنا تو اس کو تہ حکم تم سات ادربوہ لایو تو امس مقتول سنز لاش ضرب بی بعدہا امس ذبح شدہ گائے ہند اکہ عضو سی اک حصہ سی کذالک یتھے پہ یوہی اللہ الموتا چھ اللہ تعالیٰ مردن زندگی بخشان و یریکم آیاتہ بیہ چھ تہ پنہ نشانی ہاوان لعلکم تعقلون تاکہ تہ ہیو عقل کام ثم قصد قلوبکم تمہ پتہ گئی تہند دل سخت مم بعد ذلك یم چیز وچھ تہ
أمي باتي فهي كالحجارة بنيتهن دل كانيه أو أشد قصوى يا كاني أو كوت سكت وإن من الحجارة يلزن كاني مز بويس بوش كيه كاني شتمتي لما يتفجر منه الأنهار يما مز آب جوي نيرانش وإن منها بيش كاني مز كيه شتمتي لما يشككو يندن فتانش فيخرج منه الماء تم بتم مز آب كاتر نيران وإن منها بيش كاني مز كيه تم كانتي لما يحبط من خشية الله إن الله تعالى خوف سيد لرزة بطر الله نيوان چه وما الله بغافن زيني الله تعالى چون غافر دبي خبر أما تعملون تنش يكيان ساتو يكران چه أفتت معون أي مؤمنو كي توشوا أم پت توقع تما يمنش أن يؤمن لكم كيم كي أنم تحبت إيمان وقد كان منهم وقد كان فريق منهم يلزن من بني إسرائيل يهود المز أخ جماعتات چه وكينا سيد روز مسجد يسمعون كلام الله يندن الله ترسل كلام بوزان چه ثم يحرفونه تم پتت من الد بدل كران يتحريف كران من بعد أقلوه أم كي سمجن پتت وهم يعلمون بزانت مانت وإذا لكل الذين آمنوا يهود حال چھو يلي مؤمن سمکان چھ تمن چھونن آمننا اسون ایمان وإذا بيل خلا بعض الى بعض يم ساتم اخ کے سمکان چھ تنہین مز قالو تم پتی اخ کے سمنان اتو حدیثونہم کیا تو چھو یون مسلمان بوٹکن بیان کران بما فتح الله عليكم تی یہ کیا تھا اللہ ترن تو پر ظاہر کرنو چھ ليحاجوكم به عند ربكم تاکہ یمن مسلمانن میل تۄہہِ خِلاف تُہٕنٛدِس پَروردگارَس برونٛٹھ کَنہِ اَکھ حُجت اَکھ دٔلیٖل اَفلا تعقلون تُہۍ چھِو نہٕ اَکھ عقلہِ کٲم ہٮ۪وان یِم ٲسۍ وَنان یِم بَنی اِسرٲیلی اَکھ أکِس یہوٗدی اللہ تعالیٰ فرما اَولا یعلمون کیٛاہ چھِنا یِم بَنی اِسرٲیلی یا یہوٗد زانان اَن اللہ یعلم پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ تہِ تہِ زانان ما یُسرون یہِ کینٛژھا یِم چھُپاوان چھِ وما یعلنون بیٚیہِ چھِ اللہ تعالیٰ تہِ تہِ زانان یہِ کینٛژھا یِم نٔنۍ پٲٹھۍ یہِ اعلانیہ کَران چھِ صدق اللہ العظیم تہٕ یہِ اوس یِمَن آیتُن معنی مہ کَرو أسۍ یِمَن آیتُن معنی مفہوٗم زاننٕچ کوٗشِش یہِ گۄڈنِکِس آیتَس چھُ پٔتمِس سبقَس سۭتۍ براہ راست تعلُق ییٚمہِ ساتہٕ زَن بَنی اِسرٲیلَن اَکھ گاو ذبح کَرنُک حُکُم آو تَمیُک پَس منٛزر سَپُد بیان زِ اَکھ شخص اوس قتل سَپدیومُت تہٕ چوٗنٛکہِ بَنی اِسرٲیلَس قبیٖلَن منٛز بَٹیمٕتۍ اس لیے اوس اندیش اوس کہِ تِمن گٔژھ نہٕ خوٗن رِزِ پانہٕ ؤنۍ سَپدٕنۍ فِتنہٕ فساد جنٛگہٕ جدل گوٚژھ نہٕ گژھُن خانہٕ جنگہِ ہِنٛز صوٗرت گٔژھ نہٕ اِختیار سَپدٕنۍ تِکیٛازِ أکہِ قبیٖلہٕ کِس اوس قتل سَپدومُت تہٕ تِم ٲسۍ سَمجھان شاید باقٕے بیٚیہِ قبیٖلہٕ کٲنٛسہِ شخصن ما چھُ مورمُت تہٕ اَمیُک نٔتیٖجہٕ سَپدیو زِ اللہ تعالیٰ ہن کوٚر رحم کَرم یہِ تہِ اوس تِمن پٮ۪ٹھ اکھ نعمت اکھ فضل تہٕ اکھ کَرم زِ اللہ تعالیٰ ہن یُس یہِ قتل قٲتِل سٕنٛز پہچان گژھِ سَپدٕنۍ تاکہِ جنٛگ جدل سَپدِ دوٗر تہٕ اَمہِ پَتہٕ کیٛاہ سَپُد کہِ ییٚمہِ ساتہٕ گاو ذبح کَرنُک حُکُم آو تَمِکۍ تفصیٖلات سَپٕدۍ پٔتمہِ لَٹہِ بیان اَمہِ پَتہٕ گاو اَکھ اوس گاوِ ہُنٛد تقدُس گوٚو ذہنو منٛز نیرُن تہٕ الحمدُاللہ سُہ سَپُد اَمہِ پَتہٕ چھُ أزکِس آیتہِ منٛز یِوان یی بیان کَرنہٕ تُہۍ کٔرِو سُہ وقت یاد وَیز قتل تُم نفسا ییٚمہِ ساتہٕ تۄہہِ اَکھ شخص اوسُن قتل کوٚرمُت فدارا تُم فیٖہا تہٕ یہِ بَنیو باسہِ نَزا یا باسہِ تنازٕ تۄہہِ درمیان وَللہ مُخرِج ما کُن تِم تختوٗمُن تہٕ اللہ تعالیٰ اوس یَژھان نٔنراوُن تہِ یہِ تُہۍ چھُپاوان چھِو تہٕ تاکہِ قٲتِل گوٚژھ نَنُن تُہۍ گٔژھِو اللہ تعالیٰ سٕنٛز رحمتہٕ فضل سۭتۍ خانہٕ جنٛگہِ نِش محفوٗظ روزُن فِتنہٕ فساد لَڑٲے جگڑٕ تہٕ خوٗن ریٖزی نِش تَمے کیٛاہ حُکُم کَرنہٕ فقُل نا اَسہِ کوٚر حُکُم تَمہِ ساتہٕ حضرت موٗسیٰ سٕنٛدی ذٔریعہِ اِدربوٗہ کہِ لٲیِو تٔمِس مقتوٗل سٕنٛزِ لاشہِ ضرب مقتوٗل سٕنٛز لاشَس پَتھر حُکُم سَپُد تُہۍ لٲیِو أمِس مقتوٗل سٕنٛز لاشہِ اَکھ دَب یا ٹاس یا زیٖر دِیوٗس بے بادِہا ہُمِس ذبح شُدٕ گاوِ ہِنٛدِ اَکہِ عُضوٗ سۭتۍ تہٕ اَمہِ سۭتۍ کیٛاہ سَپُد یہِ مقتوٗل سَپُد زِنٛدٕ ییٚلہِ یہِ زِنٛدٕ سَپُد تہٕ أمۍ صاحب پِرٛژھنہٕ ژٕ کٔمۍ کوٚرنَکھ قتٕل أمۍ ووٚن پَنٕنِس قاتِل سُنٛد ناو اِنسِڈنٛٹ اللہ تعالیٰ سٕنٛز عِنایتہٕ سۭتۍ اوس سُہ قتٕل کَرَن وول اَمی قبیٖلُک اَکھ شخص اِسلیے ییٚلہِ نَنیو تہٕ اَمہِ پَتہٕ موٗد بیٚیہِ الحمدُاللہ یہِ گوٚو أتھۍ سۭتۍ ختم تہٕ قٲتِل نَنیو خانہٕ جنٛگی رُچے رٔکے قٲتِلَس آو سَزا دِنہٕ تہٕ فِتنہٕ فساد نِش روٗد یہِ محفوٗظ تہٕ گوٚو گاوِ ہِنٛدِ ذبح کَرنہٕ سۭتۍ آو فٲیدٕ نہ کہِ کانٛہہ قہر سَپُد نہ کہِ آسمان پیوٚو زٔمیٖنَس پٮ۪ٹھ یا زٔمیٖن پھوٚٹ تہٕ شَک گوٚو یا کانٛہہ عذابہ نٲزِل گوٚو تہٕ یِتھ پٲٹھۍ اوس اَمہِ سۭتۍ سَپٕز حقیٖقت ظاہِر تہٕ یِتھ پٲٹھۍ سَپُد گاوِ ہُنٛد یُس زَن تقدُس تِمَن ہَتہٕ بٔدٮ۪ن ؤرۍیَن ہُنٛد ذہنَن منٛز اوس سُہ کَڑنُک آو اَکھ طٔریٖقہٕ تِمَن برونٛٹھ کَنۍ پیش کَرنہٕ زِ فقُل نا اَسہِ کوٚر تِمَن حُکُم اِدری وُہ بہِ وادِ ہا زِ لٲیِو تٔمِس مقتوٗل سٕنٛز لاشہِ اَمہِ اَکہِ گاوِ ہِنٛدِ اَکہِ عُضوٗ سۭتۍ ضرب تہٕ یِتھ منٛز سَپُد سُہ زِنٛدٕ تٔمۍ ووٚن پَنٕنِس قاتِل سُنٛد ناو
the Quran Sharif banan kadalika yitay ban yuhyi Allahul mauta cho Allah tala mordan zind karan aym sud nani bi akte ago gayun takuduz go dradlamaz numbers ze qatil te nanyo to khan khun rizit fitn fasad ni sudi mahfuz yos dayim foyde treyim te zindagi baad mautas mutalik me amli dalil yat mutalik man ikidos kamzor sabdumut iman os yahudan bani israelin ki allah tala kar murit paga be zind magar at per yakin kamil osukne tazabzub shikar es ami waqa se sab treyim foyde te ki zindagi baad mautuk amli mushahide sapud تو تمی اللہ تعالیٰ فرما کدالک ایوہ اللہ الموتا یہ تھے پہنچ اللہ تعالیٰ مردن زندہ کران یا عربی سیگ مطابق چھو مزاریہ سیگ تم مطلب گو یہ تھے پہنچ کری اللہ تعالیٰ پاگاہ تی مرد مردن زندہ ویوریکم آیاتی ہی بے چھو یہ تھے پہنچ تو اس پانی عظیم نشانی حاوان لعلکم تاکلون تاکی تو ہی اقل تفاہم از کام تو یم واقع تستیم یم سوت ایمان مستحکم گز گسن کفر تو شرک ایک اثرات گز ذہن مز نیرن مگر یم بنی اسرائیلی اس تیتا سب دیمت ڈی جنریٹ یعنی یمن اس تیتا تنزل سب دیمت یہ عظیم نشانی وچھن پت تے اس یمن ایمان اس استحکام ملن بلکہ دل اس یز کانی بلکہ کانی خود بدتر گسن تے پت دیمس آیت اس مز یعنی آیت نمبر 67 اس مز سو کیفیت یمن بیان کرن کہ ثم قصد قلوبکم من بعد ذلک امہ پتہ گئی تہد دل سخت یعنی یہ واقعات تہد دل نرمان خاطر اللہ تاکہ تھی کرو اللہ تعالیٰ کن واپس رجوع مگر سپود کیا سم قصد قلوب حکم امہ پتہ گئی تہد دل سخت فہی کل حجارہ مثلی تمثیلی رنگس مزہ بیان کرنے تہد دل گئی سخت تم گئی کن ہی کل حجارہ کن ہی او اشد قصبہ بلکہ کنو کھوت سخت یعنی یم سن دل نہ پھٹ اس نے یم عظیم نشانی وچت اشک بار سپدت اللہ تعالیٰ سن دس بدعا سپدت کفر شرک مسترد کرت وحدہ خدا ون کریم سن وحدانیت کن توجہ کر تم سن نبی پیغمبر پہ ایمان انت پن اعمال تھی عقائد افکار تدل تیل کم سی گھس ٹھیک تو اس لیے ون یمن کیا سب سم تم پت گئی یہودو تہد دل گئی سخت ام پت فیقل حجارت تم گئی کن ہی او اشد قصبہ بلکہ کنو کھت سخت تِکیٛازِ وَإِنَّ مِنَ الْحِجَارَةِ تِکیٛازِ کَنہِ منٛز پٔژھۍ پٲٹھۍ تِژھٕ کَنہِ تہِ لَما یَتَفَجَّرُ مِنَ الْأَنْہَارِ یِمو منٛزَن بسا اوقات آبہٕ جۄیہِ نیران چھِ أسۍ چھِ نہ وٕچھان یہِ چھُ تَمثیٖلی رنٛگَس منٛز مگر حقیٖقت تہِ چھِ بسا اوقات أسۍ وٕچھان کَنہِ منٛز چھِ چشمہٕ تہِ نیران کۄکَر ناگ کھٔژِو تُہۍ تَتہِ تہِ چھُ پہاڑ کِس دامنَس منٛز کَنیو تٔلۍ کِنۍ آب نیران یا یہِ چھُنہٕ تٔتی یوت واریاہَن جانوَر چھُو تۄہہِ ناگ تہٕ آبہٕ جۄیہِ کَنیو منٛز نیران اس لیے چھُ یِوان تَمثیٖلی رنٛگَس منٛز وَننہٕ تُہُنٛد دِل چھِ تِمو کَنیو کھۄتہٕ بدتر کَنہِ ہی گٔیو آو اَسہِ دُ قصبہ بٔلکہِ کَنیو کھۄتہٕ بدتر تہٕ سخت کَنہِ منٛز کیٚنٛہہ کَنہِ یِمو منٛز آبہٕ جۄیہِ نیران چھِ وۄنۍ اِن مِنہا لَما یہِ شک کَکو فہ یَخرُجو مِنول ما کَنہِ منٛز کیٚنٛہہ تِم کَنہِ تہِ یِمو منٛز اگر آبہٕ جۄیہِ نیران نہٕ پھٹان چھِ توتہِ چھِ آبہٕ قطرٕ نموٗدار گژھان وَإِنَّ مِنْهَا کَنہِ منٛز کیٚنٛہہ تِم کَنہِ تہِ لَما یَحبِتُ مِن خَشْیَتِ اللّٰہ یِم اللہ تعالیٰ سٕنٛدِ خوف سۭتۍ لرزِتھ پَتھر یِوان چھِ لاینہٕ یعنی مگر اَمہِ پَتہٕ تہِ چھِ تُہُنٛد دِل نَرمیے نہٕ تِم گِرے نہٕ اللہ تعالیٰ ہَس برٛونٛٹھ کَنہِ تِم پھٔٹۍ نہٕ یعنی آبہٕ جۄیہِ مطلب گوٚو تُہُنٛد دِل پھٔٹۍ نہٕ تَمہِ پَتہٕ آبہٕ جۄیہِ نیرَن تُہٕنٛدیو چشمو کِنۍ ییٚلہِ کَنیو سۭتۍ نیران سَپدان کَنیو منٛز مگر تُہُنٛد دِل ییٖتیٛاہ سخت یِم پھٕٹہٕن تَمی چھُ دِل پھٕٹنُک مِثال کِتھ منٛز چھِ وَنان کِتھ منٛز وَنو أسۍ کٲنٛسہِ پھُٹ دِل ییٚلہِ دِل کٲنٛسہِ پھٕٹہِ تَمیُک اِظہار سَپدان أچھَن ہِنٛدِ اَشِک بٲری سۭتۍ ییٚمہِ ساتہٕ کانٛہہ خۄدایَس برٛونٛٹھ کَنہِ دِل پھٕٹِتھ یی سَپدِ حاضِر تَمہِ سُہ کِتھ پٲٹھۍ تَرِ فِکرِ ییٚلہِ تٔمِس أسۍ سَپَن اَشِک بار تہٕ یِتھَے پٲٹھۍ کَنہِ ہِنٛز مِثال یِوان دِنہٕ کہِ تُہُنٛد یہوٗدا تُہُنٛد دِل گژھِ سخت کَنہِ ہی کَنیو کھۄتہٕ سخت پٔزۍ پٲٹھۍ کَنیو منٛز کیٚنٛہہ کَنہِ یِمو منٛز آبہٕ جۄیہِ نیران چھِ کیٚنٛہہ چھِ تِم تہِ یِم زَن پھٕٹِتھ یِمو منٛز آبہٕ قطرٕ نموٗدار گژھان چھِ کیٚنٛہہ کَنہِ چھِ تِم تہِ یِم زَن اللہ تعالیٰ سٕنٛدِ خوف سۭتۍ لرزِتھ پَتھر یِوان چھِ لاینہٕ مگر تۄہہِ چھُنہٕ اَمہِ پَتہٕ پھٕٹ نہٕ تُہُنٛد دِل تُہُنٛد کَنیو کھوٚتُو تُہۍ بدتر وَمہٕ اللہ غافِلن اما تعملون چھُنہٕ اللہ تعالیٰ ہرگِز تہِ غافِل یا بے خبر تَمہِ نِش یہِ کینٛژھا تُہۍ کَران چھِو یعنی اللہ تعالیٰ چھُ تُہٕنٛدِ حال نِش باخبر تُہٕنٛدِ ظٲہِر نِش تہِ بے خبر تُہٕنٛدِ ظٲہِر نِش تہِ باخبر تُہٕنٛدِ بٲتِن نِش تہِ باخبر تُہٕنٛدِ زبان کہِ کال نِش تہِ کالہٕ نِش تہِ باخبر تُہٕنٛدِ دِل کہِ حال نِش تہِ باخبر تَمہِ مُطٲبِق دِیِو تۄہہِ سُہ اجر یا سزا آخرَتَس منٛز تہٕ یَتھ دُنیاہَس منٛز تہِ تہٕ یہِ واقعات سَپُد بیان اَمہِ پَتہٕ چھِ یِوان درمیانَس منٛز وَننہٕ مُسلمانَن کُن مدیٖنہ مُنَوَر کٮ۪ن موٗمِنَن کُن مُخاطب سَپدِتھ تِکیٛازِ یِم آیات چھِنہ مدیٖنہ مُنَوَرَس منٛز چھِنہ البقرہ نٲزِل گوٚمُت تَتہِ ٲسۍ نہ یِم یہوٗد تہِ روزان یِمَن کُن حضرت صلی اللہ علیہ وسلم بیٚیہِ تِہِنٛدۍ صحابہ ٲسۍ دیٖن اِسلامٕچ دعوت پیش کَران
اسلئے تمن مومنن ون اے مومن تہ وچھو یہ تاریخ تہ بوجھو یہ واقعات موسیٰ علیہ السلام سے کیا کر اللہ تعالیٰ سن ناشکری کتم کرک تو نعمت آسن پتہ کت ووک نا اس گھے آسان ہا گنڈ روہن پران تو دال گھن اس آس اوبرک سائے ست کر تک بے قدری گائے ہند ذبح کرن حکم سپدک تو تہ تک تہ کورک الد بدل تو ہیل بہنی ام پتہ یہ واقعات وچھ تو دل پھٹک نا سخت گئے کنو کھت بدتر گئے أتھ پس منظرس من مدینہ منور کن مومن مسلمان ون افتت معاون یومن لکم کیا یتنی لکن خطر متعلق تھوا تھی توقع یم کیا انن تہ پہ ایمان یمو زن پن پیغمبرن ست پن نبی ست کیا حال کور تو تھی اگر یم تہندس نبو نبی صلی محمد صلی اللہ علیہ وسلم انکار کران تہ کیا دکھ کیا تردد سپدان اے محمد صلی اللہ علیہ وسلم اگر یہ تہد نبوت منکر تھی کیا غم زد یا رنجید سپدان یہند حال وچو تاریخ مز یمو کیا پنن انبیان تو رسول ست کورمت افتت معاون یومن لکم اے مومن کیا یمن نش توقع تھوان کہ یم کیا انن تہ پہ ایمان تہد یا تہد پٹھن انن ایمان محمد عربی صلی اللہ علیہ وسلم پہ تو قرآن پہ کیا انن ایمان وقت کان فریق من ہم یل زن یمن مز اخ جماعت روزمز یعنی اہل علم ہن یہودن ہند فریق مین یسمعون کلام اللہ زن اللہ تعالیٰ سن کلام بوزان تو بوزان ون سم یحرفونہ ہو تمہ پہ تک بدلاون یعنی توراتس وچو کیا حال کور یمو اللہ تعالیٰ سن کلام تمہ پہ کتم تروس پن کلام من کتم کورس خلط انسانی کلام تو الہی کلام کتم کور خلط ملق تو سورک ہر لفظی تحریف تو مانوی تحریف تورک الد بدل کورک معنی بیان یمن یہودن عام انسان برونٹ کن تم تہ گئی بچار تباہ تو بربادی کیا اے مومن افتت معاون یومن لکم کیا یمنی متعلق تھی توقع تھوان یم کیا انن تہ پہ ایمان یا تہندی پہ ایمان وقت کان فریق من ہم یل زن یمن مز اخ جماعت چھتی تو روزمز یسمعون کلام اللہ یم زن اللہ تعالیٰ سن کلام بوزان یا بوزان چھتی ون سم یحرفونہ ہو تمہ پتہ ات مز الد بدل کران تحریف کران تو اورہ یور کران مم باد ما عقل ہو یہ نا ہنگ تم زان بغیر مم باد ما عقل ہو زانت مانت یہ چھ پتہ وہم یعلمون بے چھ معلوم یعنی عقل اسی تہ علم اسی تہ ام پتہ اللہ تعالیٰ ہن کلامس اور یور تو الٹ پھیر کران تو یمنی متعلق تھی تھوان توقع یمن ایمان یہند حال چھ بلکہ آس گومت یہ کہ وعیدہ لک الدین آمن یل ایمان والن سمکھان قالو آمنا تمن ون اس ایمان اونمت یعنی یہ یہودن مز اخ جماعت درائی منافقن ہن جماعت یہ مسلمان تن سفر مز شامل سپدت تمن دھوکس فریس مز مبتلا کرت یسان اسلام اندرون طور تباہ کر منافق بنت تو اصلی رابطہ اسک یہودی سردارن ست کافرن ست تو تم بیرونی دشمن ست تعلق تو اندر زیو صرف مسلمان ست اظہار ایمان ہو کران تو تھی تمن متعلق وعیدہ لک الدین آمن یہند حال یم سات تم مومن سمکھان قالو آمنا تمہ سات تمن ون اسون ایمان مگر یپر کیا حال وعیدہ خلا باد ملا باد پہ یم سات تم تنہائی من الگ پہ پن اخس سمکھان باد ملا باد اخس سمکھان تمہ سات ونان تو حدی سون ہم کیا تھی یمن مومن بروٹ کن ظاہر کران بما فتح اللہ علیکم یہ کیسا اللہ تعالیٰ تہ پہ واضح کورمت تھی پنہ کت ونان تھی ون یم سات مومن پرسان کیا توراتس مزا محمد صلی اللہ علیہ وسلم تذکر تھی کن سات ونان لاجواب تھی ونان کیا تر مزا لکھت اخ نبی ان یتھ عربس مز یم قسم خصوصیت آن تہ کیا گو تھی یمن تم کتھے پگہ خدا بروٹ کن بطور دلیل پیش کران اگر خدا پگہ پھت یم اس ات دھوکس مز مبتلا ونان اگر خدا پھت تہ کیا اونو نا محمد صلی اللہ علیہ وسلم ایمان اس مز پتہ پیغمبر نوزب اللہ امہ قسم پتہ پن منافق ساتھین ونان تھی کیا بروٹ کن یمن چیزن اظہار کران یم دلال یم پگہ تہی خلاف اللہ تعالیٰ بروٹ کن استعمال کران یت پہ مت فریبس دھوکس مز یہ ونان وید خلا باد ملا باد یم سات اخس تنہائی من سمکھان قالو تمہ سات تم ون تو حدیث سر ہم کیا تھی ان پہ ظاہر کران بما فتح اللہ علیکم یہ کیسا اللہ تعالیٰ تہ پہ واضح کورمت یہ کیسا اللہ تعالیٰ تہ عیاں کورمت کتابن ہند ذریعہ یا پیغمبرن ذریعہ لحاجوکم بہ عند ربکم تاکہ ان مل دلیل یا ثبوت تہ خلاف تو پروردگارس نش افلا تاکلون تو امہ پہ اخس تھی عقل کام ہم ماسی تھی کتھ ہند اقرار کران
at që gjavab dhe ma Koran stif, a vëla ja alamuna, afsus ju mën juhudën njësa dhe spirt, kja jim që në zanën, anë Allah ja alamu, Allah të lajë që ty të zanën, ma ju sirruna, ji kënë ca jim qupa avan që dilën mëz, va ma ju linund, Allah të lajë ty të zanën, ji kënë ca jim zëhir karan që, jene ji kënë ca jim nëjnë përshën musulmanën prontë kënë vëran që zhevi, Allah të lajë ty të zanën, ji kënë ca jim juhud pët akë kës samkit, akë kës sargoshen mëz, të kana fusi mëz, curi përshë vënan që, Allah të rështë ty të zanën, të imë si dhina imë dhokë, dhe asë osëm pati, i Muhammad sallallahu alaihi wasallam qërë nëbi kënë kihim qënë, e misë për qa Koran nëzil sabdi umët kënë kihim, jim katë firë e bësë dhokës mësë më pëtëla, ëjtë më të lekima vënë, a vëla i alamuna, kja jim jahud të isai, jim jahud që në zanën, anë Allah ja alamu, për isë për që Allah të razanën, të ti ma ju sirruna i kënë sa jim qupavan që, ja të zuri për të karan që, va ma ju linun bëjë su ti të zanën, i kënë sa jim nëni për të ja elanja karan që. Sadaqa Allahul Azim, wa sadaqa Rasuluhu Nabiyul Karim, wa alhamdulillahi Rabbil Alamin, wa salamu alaikum, wa rahmatullahi, wa barakatuhu.